ناظریٖن، السلام علیکم۔ مےٚ چھُ ناو ڈاکٹر مختار احمد بٹ۔ یُس زَن میون پیشہٕ چھُ، سُہ چھُ آیُرویدِک میڈِسن اینڈ سرجری۔ وقتاً فوقتاً چھُس بہٕ تۄہہِ برونٛٹھ کُن یِوان، یِم زَن واریاہہِ قٕسمٕچ یِم زَن بٮ۪مارِ چھِ، یِمَن ہُنٛد یُس زَن آیُرویدِک وِو پویِنٛٹ، یعنی آیُرویدَس منٛز اَتھ بٮ۪مارِ کیٛاہ وَنو، کیٛاہ آیُرویدَس منٛز چھا کانٛہہ وَتھا، ییٚمہِ سۭتۍ اَکھ پیشَنٹ یُس زَن اَکھ سیٹِسفیکٹری مَنیجمٮ۪نٛٹ سُہ میلہِ ہا تٔمِس۔ آز یُس زَن میون موضوع چھُ، سُہ چھُ کمرٕچ، یُس زَن گردن چھِ، خاص کر گردن ہٕنٛز دگ، یَتھ زَن ایلوپیتھَس منٛز نیک پین وَنان چھِ۔ تہٕ یِتھَے کٲٹھۍ چھُ پَتہٕ، مطلب، یُس زَن سٔروایکل، یُس زَن سپونڈلایٹس چھُ، تہٕ یہِ چھُ ایلوپیتھِک وِو پویِنٛٹ۔ أسۍ کَرو گۄڈٕنٮ۪تھ، یُس بہٕ کینٛہہ کَتھٕ باوٕ، تھوڑا سا یُس زَن سُپرفِشَل ایلوپیتھِک وِو پویِنٛٹ چھُ، سُہ تھاوٕ بہٕ تۄہہِ برونٛٹھ کَنہِ، تہٕ تَمہِ پَتہٕ واتہٕ بہٕ یُس زَن میون آیُرویدِک بیسِکلی کَنسیپٹ چھُ، سُہ تہِ تھاوٕ بہٕ تۄہہِ برونٛٹھ کَنہِ۔ وٕچھ سا، یُس زَن بیسِکلی یہِ نیک چھُ آسان، گردَنۍ، مےٚ چھُ اَمہِ برونٛٹھ تہِ تۄہہِ ووٚنمُت، خاص کر یُس زَن سون یہِ کمر چھُ آسان، یَتھ منٛز گردَنہِ منٛز ستھ منکہٕ چھِ آسان، چھاتہِ ہِنٛدِ سایڈٕ چھِ 12 آسان، یِتھَے کٲٹھۍ چھُ یُس زَن کمرُک بٔنِم حِصہٕ چھُ، اَتھ منٛز چھِ آسان پانٛژھ منکہٕ۔ گژھان کیٛاہ چھُ بیسِکلی، وٕچھ سا، یُس زَن یہِ گردَنۍ تہٕ بیٚیہِ یُس زَن یہِ کمرُک بٔنِم حِصہٕ چھُ، یہِ چھُ بیسِکلی، یِمن منٛز چھُ آسان اَکھ ویر اینڈ ٹیرُک خطرٕ۔ کیٛازِکہِ یان اَتٮ۪ن چھِ زیادٕ موٗمٮ۪نٛٹ آسان، چاہے گردَنٕچ کَتھ کَرو یا یُس زَن کمرُک بٔنِم حِصہٕ چھُ آسان۔ تہٕ بہرحال، یُس زَن کمرُک بٔنِم حِصہٕ، یعنی یُس زَن لمبر ایریا، تَتھ مُتعلِق یِم بٮ۪مارِ تہِ چھُس بہٕ، مطلب، یہِ تہِ چھُ مےٚ اَمہِ برونٛٹھ تۄہہِ ووٚنمُت۔ تہٕ آز کَرٕ بہٕ یِہوٚے، یُس زَن یہِ گردَنہِ ہٕنٛز عام سمسیا چھِ، یُس زَن أسۍ اکثر وٕچھان، پیشَنٹَس نہٕ اَتھ منٛز، مطلب، سُہ نہٕ سیٹِسفیکٹری مَنیجمٮ۪نٛٹ اَتھ، سُہ نہٕ کُنے۔ سۄ نیک پین گٔے، مثلاً، یُس زَن یہِ گردَنۍ چھِ آسان، اَتھ منٛز دَگ کَرٕنۍ۔ اَکھ گٔے أتھۍ گردَنہِ منٛزٕے روزٕنۍ، تہٕ بیٛاکھ گٔے، اگر ہسا پَتہٕ اَمہِ پَتہٕ چھِ یہِ وَسان یِمَن سانٮ۪ن یِمَن دۄنوٕنی اَتھَن منٛز، یا اَکہِ سایڈٕ، یا ہیٚکہِ دۄنوٕنی سایڈٕ تہِ ؤسِتھ۔ تہٕ یِتھَے کٲٹھۍ چھِ ہٮ۪کان اَتھ منٛز، مطلب، أسۍ وَنو، یُس زَن اَکھ ایبنارمل سینسیشن چھِ أمِس اِنسانَس پٲدٕ گژھان، یعنی کُنہِ لَٹہِ چھِ یِم اَتھٕ ہٮ۪کان أمِس سوٚن تہِ گٔژھِتھ، ییٚمہِ ساتہٕ یہِ مسلہٕ بَنان چھُ۔ عام چھِ أسۍ وٕچھان، مطلب، اگر یَتھ گردَنہِ، مثال کے طور پر، خاص کر زَن یہِ سٔروایکل سپونڈلایٹس چھُ، اَتھ منٛز چھُ آمُت وَننہٕ، یہِ ہسا چھُ بیسِکلی ایج رِلیٹڈ ڈِزیٖز۔ یعنی یُتھُے ایج اِنسانَس بَڑان چھِ، تہٕ اَمہِ پَتہٕ کیٛاہ سا چھِ گژھان، یِم زَن یِم مَنکہٕ چھِ آسان اَتھ گردَنہِ اَندَر، یِم چھِ ہٮ۪کان خۄشٕک گٔژھِتھ، یا یِمَن منٛز چھُ کانٛہہ أڑِج، اَتھ منٛز چھُ کانٛہہ، مطلب، بون سُپر یَتھ وَنان، سُہ چھُ ہٮ۪کان اَتھ منٛز بٔنِتھ۔ کُنہِ لَٹہِ، مطلب، یُس زَن یہِ ہارڈنِنٛگ گژھان اَتھ منٛز پٲدٕ، تہٕ پَتہٕ یُس زَن یہِ أنٛدرۍ کِنۍ یُس زَن یہِ موٚٹ غروٗد یَتھ أسۍ وَنان چھِ، مطلب، سپاینل کارڈ، یہِ تہِ چھِ ہٮ۪کان اَمہِ سۭتۍ پریشرایز گٔژھِتھ۔ تہٕ یِتھَے کٲٹھۍ چھُ، مطلب، مےٚ ووٚن، اگرے وۄنۍ یُس زَن یہِ ڈِسک چھُ آسان یِمَن أڑجَن دۄن درمیان، یہِ چھُ ہٮ۪کان کُنہِ لَٹہِ، مطلب، خۄشٕک گٔژھِتھ۔ اَتھ منٛز چھُ لگ بگ 60% آب آسان، تہٕ یہِ چھُ بیسِکلی گژھان خۄشٕک۔ ایج حِساب، یَتھ زَن وَنان چھِ سٔروایکل سپونڈلایٹس۔ اَمیُک مطلب گوٚو، یُس زَن یہِ سٔروایکل یِم منکہٕ چھِ آسان، یِمَن منٛز چھُ اَکھ اِنفلیمیشن پٲدٕ گژھان، تہٕ یِم چھِ ہارڈ سٹِف گژھان۔ اَمہِ پَتہٕ یۄس زَن اَتھ گردَنہِ اَکھ لچکتا چھِ آسان، موٗمٮ۪نٛٹ چھِ آسان، سُہ چھُ گژھان کَم، سُہ چھُ ریسٹرکٹ گژھان۔ تہٕ تی ووٚن مےٚ، مطلب، بون سُپر چھُ یِتھَے کٲٹھۍ چھُ، مطلب، اگر یہِ ہسا اَتھ منٛز کانٛہہ، یُس زَن یہِ ہرنیٹڈ ڈِسک چھُ ہٮ۪کان ٲسِتھ، یا سپاینل یُس زَن یہِ سٹنوسِس چھُ، سُہ چھُ ہٮ۪کان ٲسِتھ۔ بیٚیہِ چھُ، مطلب، أسۍ وَنو اَتٮ۪ن، اگر ہسا یہِ لیگِمٮ۪نٛٹ یُس آسان چھُ، اگرے یہِ ہارڈ ووٚن سپوز گژھان، یِتھَے کٲٹھۍ چھُ پَتہٕ، مطلب، اوَر یوٗز۔ اگرے أسۍ سپوز وٕنہِ یہِ گردَنۍ بیڈ پوسچرَس منٛز زیادٕ چھِ تھاوان، یا أسۍ چھِ وٕنہِ سپوز دۄہَس بیٚہوان أکسٕے دِشاہَس منٛز 2 2 3 3 گٲنٛٹَن یِکوَٹَے، تہٕ پَتہٕ چھُ بیسِکلی کیٛاہ چھُ گژھان، مطلب، یہِ گردَنۍ اَتھ منٛز چھُ اَکہِ قٕسمُک یہِ سٹِفنٮ۪س گژھان اَمہِ منٛز پٲدٕ۔ تہٕ یُس زَن اَتھ منٛز پَتہٕ یُس زَن اَتہِ اَپٲرۍ یہِ سٮ۪نٕس، مطلب، یُس زَن چھُ آسان اَکہِ قٕسمُک، یُس زَن أسۍ وَنو، نٔروَس سِسٹَم، سُہ چھُ اَمہِ سۭتۍ پرٛبھاوِت گژھان۔ تہٕ خاص کر چھُس بہٕ دَپان، اگرے وۄنۍ یہِ، یُس زَن یہِ ہرنیٹڈ سپوز یہِ ڈِسک چھُ گژھان، اَمہِ سۭتۍ چھِ أسۍ اکثر وٕچھان یِمن پیشنٹن چھِ ہٮ۪کان گٔژھِتھ یہِ، مطلب، یِم زَن اَتھٕ چھِ، یہِ دَگ چھِ پَتہٕ وَسان یِمَن بایلیٹرل یا وَن سایڈِڈ یِمَن اَتھَن منٛز تہِ وَسان، یِمَن یُس زَن سون یہِ شولڈَر چھُ، یہِ چھُ اَتھ منٛز تہِ وَسان۔ یۄس زَن مثال کے طور پر اَتھ منٛز واریاہ کاز چھِ اَتھ، مطلب، أسۍ چھِ زیادٕ وَنان مثال کے طور پر اگر أسۍ سپوز وَنو اِنجُری گٔے، ایج رِلیٹِڈ چھِ یہِ چیٖز، ایج حِساب یا اِنسانَس چھُ وۄنۍ کمزوری، سُہ تہِ ہیٚکہِ ٲسِتھ اَکھ وَن آف the cause. تہٕ اوٚوَر یوٗز ووٚن مےٚ، اگر ہسا أسۍ بیڈ پوسچرس منٛز زیادٕ بیٚہوان چھِ۔ یِتھَے کٲٹھۍ چھِ مثال کے طور پر وۄنۍ اگر أسۍ وٕچھو، ہے، رِسک کیٛاہ چھُ؟ رِسک چھُ گۄڈٕنیتھٕے اولڈ ایج، اگر ہسا فیملی ہِسٹری آسہِ، جینیٹِک ٹینڈنسی۔ یِتھَے کٲٹھۍ چھُ اگر ہسا أسۍ گردنہِ منٛز، مطلب، سون یُس زَن کٲم آسہِ، سُہ آسہِ أتھۍ گردنہِ بیڈ پوسچرس منٛز زیادٕ روزنُک، سپوز زیادٕ موٗمٮ۪نٛٹ کرنُک، یا یِتھَے کٲٹھۍ بیڈ پوسچرس منٛز زیادٕ بیٹھنُک، یا أسۍ چھِ وٕنۍ کینٛہہ سپوز کانٛہہ چیٖز ہیوی گردنہِ پٮ۪ٹھ تُلان، مطلب کمرس پٮ۪ٹھ تُلان، یِتھَے کٲٹھۍ یا اَتھو سۭتۍ چھِ أسۍ کینٛہہ زیادٕ، مطلب، گوٚب چیٖز کھینچان سپوز یا تُلان۔ بیٚیہِ تہِ چھِ اَتھ واریاہ کینٛہہ، مطلب، بہرحال بہٕ چھُس موضوع یَژھان، مطلب، تھوڑا سا یُس زَن اَصلی بُنیٲدی آیُرویدَس منٛز کیٛاہ وَنو، تہٕ یہِ چھُ بیسِکلی سٔروایکل یُس زَن سپونڈلایٹس چھُ، یا، مطلب، گردنہِ ہٕنٛز یۄس یہِ دَگ چھِ اکثر آسان، تہٕ یِم چھِ اَتھ خٲطرٕ، مطلب، کینٛہہ کاز۔ بیٚیہِ یُس زَن رِسک اینالِسِس وَنہِ۔ اَمہِ پَتہٕ چھِ أسۍ وٕچھان وۄنۍ، مطلب، یُس زَن ایلوپیتھِک وِو پویِنٛٹ چھُ، تَتھ منٛز چھُ سُے فِزِکل ایگزامِنیشن، یا چھُ پَتہٕ اَتھ منٛز کانٛہہ ایکس رے کوٚرُکھ، یا یِتھَے کٲٹھۍ چھُ وۄنۍ CT scan, MRI، یِمَن چیٖزَن ہٕنٛز تہِ چھِ اَتھ منٛز ضوٚرَتھ پٮ۪وان۔ تہٕ لاین آف ٹرٛیٖٹمٮ۪نٛٹَس منٛز چھُس بہٕ سَمجھان لگ بگ اَکھ گٔے گۄڈٕنیتھٕے فِزیوتھٮ۪رپی، بیٚیہِ گوٚو پَتہٕ کینٛہہ، مطلب، سِمپٹَمیٹِک مینیجمٮ۪نٛٹَس منٛز کانٛہہ نان سٹیرایڈل اینٹی انفلیمیٹری ڈرٛگ، تَمیُک یوٗز، یا مسل رِلیکسنٹَن ہُنٛد یوٗز، یا یِتھ کٔنۍ زَن اینٹی ایپِلیپٹِک ڈرٛگٕز چھِ سپوز کینٛہہ، یِتھ کٔنۍ کہِ وۄنۍ سپوز گاباپٮ۪نٹِن چھُ، تَمیُک یوٗز گژھان۔ تہٕ یا سٹیرایڈٕس چھِ سپوز وۄنۍ، یعنی یہِ چھُ اَتھ یُس زَن بُنیٲدی أسۍ وٕچھان، اَکھ، ژٕ چھُکھ یہِ دوا کھٮ۪وان، ژےٚ چھے تھوڑا سا فرق باسان، ژٕ چھُکھ ترٛاوان، یہِ چھُ سمسیا، مطلب، یُس زَن مسلہٕ چھُ، یہِ چھُ بیٚیہِ واتان اِنسان توٚتُے۔ یِتھَے کٲٹھۍ چھُ اَتھ منٛز، مطلب، وۄنۍ یُس زَن یہِ کالر چھُ، سٔروایکل کالر، تہٕ کُنہِ لَٹہِ چھُ، مطلب، ییٚمہِ ساتہٕ اِنسانَس وۄنۍ اَتھ منٛز اَکہِ قٕسمُک ستمب چھُ آسان گوٚمُت، جگڑاہٹ چھِ آسان آمٕژ، اِنسان چھُنہٕ بالکل گردن ہٮ۪کان لٲگتھٕے، تُلتھٕے اورٕ یورٕ، موٗمٮ۪نٛٹ نہٕ ہٮ۪کان کٔرِتھ، تہٕ تَتھ منٛز چھُ پَتہٕ، مطلب، یُس زَن کالم چھُ، اَمیُک یوٗز تہِ یِوان کرنہٕ، یُس زَن کالر چھُ آسان۔ تہٕ یہِ چھُ بیسِکلی یُس زَن یہِ نیک پین وَنہوس یا سٔروایکل سپونڈلایٹس۔ وۄنۍ چھِ أسۍ اَمہِ پَتہٕ وٕچھان، مطلب، یا چھُ اگرے وۄنۍ اِنسانَس، مطلب، مسلہٕ بوٚڑ بار اوس، ہرنیٹِڈ ڈِسک چھِ آسان خاص کر، تہٕ تَتھ منٛز چھُ پَتہٕ سٔرجِکل پروسیجر، سُہ چھُ اَکھ اوپشن ایلوپیتھِک۔ وٕچھ سا، یُس زَن سون آیُرویدِک کنسپٹ چھُ، سُہ چھُس بہٕ تھوڑا سا سَمجھاوُن یَژھان۔ آیُرویدَس منٛز چھِ أسۍ مانان، مطلب، یُس زَن سون یہِ جسم چھُ آسان، اَتھ منٛز چھِ آسان بیسِکلی ترٛیٚیہِ قٕسمٕکۍ ہیوٗمر۔ تَتھ چھِ أسۍ وَنان وات، پِت تہٕ کَف۔ واتہ پِتم کفشچیتی ترٛیٚیو دوشو سمستا۔ مطلب، سٲنِس جسمَس منٛز ہسا چھِ ترٛیٚیہِ قٕسمٕکۍ دوش۔ گژھان کیٛاہ چھُ اَتھ منٛز؟ سب سے پہلے أسۍ وَنو، اَتھ بٮ۪مارِ چھِ أسۍ آیُرویدَس منٛز، مطلب، وِشواچی چھُ، یِتھَے کٲٹھۍ چھُ سپوز گرٛیٖواگت وات، منیاستم، یِژھ ٹٔرمٕز چھِ آمژٕ آیُرویدَس منٛز یوٗز کرنہٕ اَتھ گردَنہِ ہٕنٛدِس دودِس ایکسپلین کرنہٕ۔ خیر، گرٛیٖواگت وات گوٚو ییٚمہِ ساتہٕ ہسا یُس زَن یہِ گردَن، گرٛیٖوا گٔے گردَن، ییٚمہِ ساتہٕ ہسا اَتھ منٛز دَگ وۄتھِ، وات بَڑُن، یعنی اَتھ منٛز اگرے اَکہِ قٕسمٕچ خۄشکی وۄتھان چھِ، ڈرٛاے چھُ گژھان یہِ کمر، خاص کر گردَن۔ اَتھ چھِ أسۍ آیُرویدَس منٛز وَنان گرٛیٖوا وات، یعنی وات کا پرکوپ ہونا۔ ییٚمہِ ساتہٕ اَتھ منٛز یُس سپوز اَتھ منٛز اَتھ گردَنہِ منٛز لچکتا ٲس، سۄ گٔے کم۔ اَتھ تہِ چھِ آیُرویدَس منٛز أسۍ وَنان سُے وات وردھک آہار وِہار، یعنی تِم چیٖز یِم اَتھ واتَس بَڑایَن، تَمہِ سۭتۍ چھِ یہِ گردَنہِ سان گژھان، مطلب، پربھاوِت۔ گژھان کیٛاہ چھُ بیسِکلی؟ یعنی اِنسانَس یُس زَن اَتٮ۪ن بیسِکلی یُس زَن نٔروَس سِسٹَم چھُ اَکہِ قٕسمُک آسان، کیونکہ دَگ وَنو أسۍ، کہیں نہ کہیں، مطلب، یُس زَن وات أسۍ وَنان چھُ، سُہ چھُ اَتھ بٮ۪مارِ منٛز بَڑان۔ تہٕ یُس زَن یِمَے چیٖز لگ بگ لگ بگ چھِ أسۍ آیُرویدَس منٛز تہِ وَنان، مطلب، ایج رِلیٹِڈ ہسا چھُ، یا سون یُس زَن چَلُن اوس اَتھ منٛز، یا گردَنۍ تھٲو أسۍ بیڈ پوسچرَس منٛز زیادٕ، یِم چھِ سٲری یِوان اَتھ منٛز چیٖز ماننہٕ۔ وۄنۍ چھُ آیُرویدَس منٛز وٕچھُن، اَتھ چھا پراپر کانٛہہ علاج۔ اَتھ خٲطرٕ چھُ اَسہِ بیسِکلی وٕچھُن، آیُرویدَس منٛز چھا اَتھ خٲطرٕ کانٛہہ بہتر علاج۔ آیُرویدَس منٛز چھُ أسۍ، مطلب، بیسٹ اوپشن، یُس زَن ٹریٖٹمنٹُک اوپشن چھُ، اَتھ منٛز چھِ أسۍ وٕچھان، یُس زَن سب سے پہلے لاین آف ٹریٖٹمنٹ یُس زَن آسان چھُ، أسۍ چھِ آیُرویدَس منٛز زٕ پلان اپناوان، یا کَرو أسۍ شودھن چِکِتسا، یا کَرو أسۍ شمن چِکِتسا۔ شودھن چِکِتساہَس منٛز چھُ أسۍ آیُرویدَس منٛز اَکھ بہتریٖن اُپاے اَتھ خٲطرٕ، یَتھ زَن أسۍ وَنان چھِ بستی کرم، یعنی گریوا گت بستی، گریوا بستی یَتھ أسۍ وَنو۔ یہِ چھُ آیُرویدَس منٛز اَکھ سُہ پروسیجر آسان۔ بیسِکلی چھِ اِنسانَس اَتھ خٲطرٕ چھُ وَتھ ژھانٛڈٕنۍ، مطلب، پراپر پوزِشن آسان اَتھ منٛز نِنۍ۔ تہٕ یُس زَن یہِ گریوا بستی چھُ، پَتہٕ چھِ أسۍ کَران کٲم، یُس زَن یہِ گردَن چھِ آسان، أسۍ چھِ، مطلب، اوٹ نِوان وُنۍ، یُس زَن بیسَن چھُ آسان اَمیُک اوٹ۔ یہِ چھِ أسۍ یِتھ کٔنۍ أسۍ ژۄچہِ خٲطرٕ أسۍ، مطلب، ژوٚٹ بَناونہٕ خٲطرٕ اوٹ، یِتھَے کٔنۍ چھِ یہِ تہِ مانٛڈان تہٕ بَناوان چھِ۔ اَمہِ پَتہٕ چھِ أسۍ یہِ گردَن گنٛڈان۔ ییٚمہِ ساتہٕ یہِ گٔنٛڈ، أتھۍ منٛز چھِ أسۍ پَتہٕ ترٛاوان کینٛہہ وات شمک تیٖل، گرم گرم، تِم چھِ أتھۍ منٛز ترٛاوان۔ اَمہِ سۭتۍ کیٛاہ چھُ گژھان، یُس زَن اَتھ منٛز اَکہِ قٕسمُک سپازم چھُ آسان گوٚمُت، یا أمِس اِنسانَس چھُ اَکہِ قٕسمُک سٹکاپن آسان اَتھ گردنہِ منٛز گوٚمُت، تہٕ یہِ چھُ کران کٲم، یہِ چھُ اَتھ کران، مطلب، یُس زَن یہِ گردن چھِ، اَتھ منٛز چھُ اَکہِ قٕسمٕچ، یۄس أسۍ وَنو، سنیہن گژھان اَکہِ قٕسمُک، تہٕ پَتہٕ چھُ اَمہِ سۭتۍ اَمیُک موٗمٮ۪نٛٹ اِنکرٛیٖز گژھان۔ یہِ چھُ أسۍ آیُرویدَس منٛز اَکھ پلان اَتھ خٲطرٕ، اَتھ چھِ أسۍ وَنان گریوا بستی۔ یِتھَے کٔنۍ چھُ پَتہٕ، مطلب، أسۍ ہٮ۪کو اَتھ منٛز ابھینگ تہِ کٔرِتھ، یا اگر وۄنۍ اِنسانَس وۄنۍ سٹرٛٮ۪س لیول چھُ آسان، تناو چھُ سۭتۍ آسان، تیٚلہِ چھُ اَتھ منٛز، مطلب، یُس زَن شِرو بستی چھُ یا شِرودھارا چھُ، تِمَن ہُنٛد یوٗز تہِ چھِ أسۍ اَتھ منٛز کَران۔ خاص کر نَسہِ کرمُک رول تہِ چھُ اَتھ منٛز آمُت وٕچھنہٕ۔ مطلب، تَتھ منٛز چھِ أسۍ تھوڑا میڈِکیٹڈ تیٖل وغیرہ، مطلب، یُس زَن نَسہِ کرم اَکہِ قٕسمُک آسان، نَستہِ کِنۍ ترٛاوان أسۍ أمِس اِنسانَس۔ تہٕ یہِ چھُ اَتھ منٛز پروسیجر، یُس زَن اَسہِ آیُرویدُک پنچ کرمُک پروسیجر چھُ۔ یہِ گوٚو، کیونکہ أسۍ چھِ وَنان، یُس زَن یہِ شودھن چِکِتسا چھِ آسان، یہِ چھُ واریاہ بیٹر آسان اَتھ خٲطرٕ۔ ساتھ ساتھ چھِ پیشنٹس أسۍ فزیکل ایکٹیویٹی، یعنی أمِس چھِ أسۍ تھوڑا سا یُس زَن پراپر پوسچر چھِ اَتھ خٲطرٕ، تِم چھِ اَتھ منٛز أسۍ کرناوان۔ یِتھَے کٲٹھۍ چھُ اَتھ منٛز آسان شامُک اُپاے، مطلب کینٛہہ دوا یِم زَن اِنٹرنل میڈِکیشن خٲطرٕ چھِ واریاہ بیٹر آسان۔ تہٕ واریاہے قٕسمٕکۍ دوا چھِ آیُرویدَس منٛز، کینٛہہ ٹیبلِٹس چھِ، چوٗرنہٕ تہِ چھِ۔ مثال کے طور پر یُس زَن یہِ وات شامُک اُپاے چھُ آسان، یِتھَے کٲٹھۍ چھُ آسان، مطلب، یُس زَن سون یہِ برین، اَتھ طاقتَس خٲطرٕ چھِ اَتھ منٛز آیُرویدَس منٛز کینٛہہ بَلیہِ ڈرٛگٕز یِمَن أسۍ وَنان چھِ۔ تہٕ خاص کر واریاہے قٕسمٕکۍ چھِ۔ مثال کے طور پر اگر أسۍ وٕنۍ پوڈر اَتھ منٛز، یِتھ کٔنۍ زَن وٕنۍ اگر یٔڈ آسہِ اِنسانَس ٹھیٖک، کیٛازِ أسۍ چھِ گۄڈٕنٮ۪تھ وٕچھان اِنسانَس کوشٹھ یٔڈ چھا ٹھیٖک۔ اَمہِ پَتہٕ چھِ اَتھ منٛز واریاہ کینٛہہ ڈرٛگٕز یِم أسۍ یوٗز کَران چھِ آیُرویدَس منٛز۔ چوٗرنہٕ تہِ ہٮ۪کو، مطلب، یِتھ کٔنۍ أسۍ أکیٛاہ دَہہِ قٕسمٕچ موٗل چھِ آسان، دَچھ موٗل یَتھ أسۍ وَنان چھِ، أسۍ ہٮ۪کو اَمیُک پوڈر تہِ یوٗز کٔرِتھ۔ یِتھَے کٔنۍ چھُ آسان، مطلب، اشوگنٛدھا یا شنکھ پُشپی، یعنی اَکھ بیٹر، اَکھ یُس زَن کلاسِکل پرٛیکٹِسُک بُنیاد چھُ۔ تہٕ تِم چیٖز چھِ أسۍ اَتھ منٛز پیشنٹَس دِوان، یُس زَن ایز اِنٹرنل میڈِکیشن۔ یِتھَے کٔنۍ چھُ ٹیبلِٹ تہِ، وات شامُک کینٛہہ گُگُل چھِ، سندھی روگر گُگُل چھُ، راسنادی گُگُل چھُ، پیٖڈانت گُگُل چھُ، یا رس چھُ، مہاوات ودھونسک رس چھُ، وات گجنکُچ رس چھُ، واریاہے قٕسمٕکۍ۔ یِتھَے کٔنۍ چھُ، مطلب، یہِ کینٛہہ براہمی ؤٹی چھُ، أسۍ ہٮ۪کو تَمیُک یوٗز کٔرِتھ، یا اشوگنٛدھا سپوز تَمیُک ٹیبلِٹ ہٮ۪کو أسۍ یوٗز کٔرِتھ۔ تہٕ یعنی یِم چیٖز چھِ تِم، یِم زَن اَتھ منٛز أمِس اِنسانَس، اگرے اَتھ منٛز یہِ وات واریاہ زیادٕ بَڑیومُت چھُ، کم کرنہٕ خٲطرٕ۔ ساتھ ساتھ خٲطرٕ چھُ اَتھ خٲطرٕ بیٹر پوسچر، یعنی کینٛہہ تِم پوسچر تہِ آمٕتۍ وَننہٕ واریاہے قٕسمٕکۍ، یِم زَن اِنسانَس پَزن کَرٕنۍ، ییٚمہِ سۭتۍ تھوڑا سا اَکھ دوا تہِ روزِ تہٕ بیٚیہِ یُس زَن ریگولر ایگزرسایز چھُ، یہِ تہِ چھُ اَتھ خٲطرٕ واریاہ ضروٗری۔ ہاٹ فومٮ۪نٹیشن، ناڑی سُوید، اَمیُک یُس زَن رول چھُ، سُہ تہِ چھُ اَکھ پروسیجر آسان، سُہ تہِ چھُ أسۍ اَتھ منٛز اِنسانَس دِوان واریاہ فٲیدٕ۔ خاص کر بہٕ وَنہٕ تٔمِس اِنسانَس، ییٚمِس زَن یہِ گردَنہِ ہُنٛد دود چھُ آسان اکثر، تٔمِس پَزِ، یعنی یِتھ کٔنۍ کہِ بہٕ چھُس وٕنکیٚن یہِ سٹریٹ روٗزِنۍ یہِ، اَمہِ پَتہٕ گژھِ کَرٕنۍ کٲم، یُس زَن یہِ اَتھٕ چھُ، اَتھَس منٛز چھُ ییٚمہِ حِصہٕ، یہِ گژھِ اِنسان ییٚتٮ۪ن یہِ ماز یِہوٚے دَباوُن رایٹ سایڈ۔ تہٕ سۭتۍ سۭتۍ چھِ أمِس گردَنہِ، یۄس زَن پَنٕنۍ یہِ گردَنۍ چھِ، اَتھ چھِ ایگزرسایز ہَنا تہِ، مطلب، یہِ چھُ تھوڑا سا موٗمٮ۪نٛٹ تہِ اَتھ گردَنہِ کَران۔ 5-5 مِنٹَن ییٚلہِ اِنسان وٕنہِ 2-3 گٲنٛٹَن آسہِ کٲم کَران، اَمہِ پَتہٕ گژھِ اِنسان یہِ ریگولر ایگزرسایز ہَن تھاوٕنۍ۔ یِتھَے کٲٹھۍ چھُ پَتہٕ لیفٹ سایڈ، لیفٹ سایڈٕ تہِ گژھِ اِنسان کَرُن، یَپٲرۍ گژھِ، مطلب، موٗمٮ۪نٛٹ اَصٕل پٲٹھۍ تھاوُن، تہٕ بیٚیہِ گژھِ سۭتۍ سۭتۍ یَتھ یَپٲرۍ، یُس زَن یہِ سپوز سون یہِ بوٚڑ نٮ۪ٹھ چھُ اَتھُک تہٕ بیٚیہِ یۄس یہِ بٔڑ اوٚنٛگٕج چھِ، یِمن درمیان یُس زَن یہِ مٔنٛزِم یہِ ماز چھُ آسان ییٚتٮ۪ن، یُس زَن یہِ گژھِ اِنسان اَتٮ۪ن دَباوُن، سۭتۍ سۭتۍ گژھِ ایٚگزرسایز تہِ کَرُن۔ اَمہِ سۭتۍ کیٛاہ چھُ کَرُن؟ اَمہِ سۭتۍ چھُ بیسِکلی گژھان یُس زَن چون یہِ موٗمٮ۪نٛٹ تہٕ یا کٲنٛسہِ اِنسانَس چھُ وۄنۍ سپوز کَلہٕ دود تہِ چھُ ہٮ۪کان کٔرِتھ، سۭتۍ روزان، خاص کر یُس زَن پٔتِم حِصہٕ چھُ گردَنہِ ہُنٛد، کُنہِ لَٹہِ یہِ تہِ آسان اِنسانَس سۭتۍ۔ تہٕ یہِ چھُ واریاہ جو أمِس اِنسانَس پریشان کران۔ تہٕ یہِ گژھِ خاص خیال تھاوُن، یہِ تہِ گژھِ اَتھ منٛز، مطلب، اَتھ منٛز یی ییٚمہِ سۭتۍ تہِ راحت، ییٚمہِ سۭتۍ تہِ یی اَتھ منٛز راحت۔ یہِ چھُ سِمپٕل اَکھ ایٚگزرسایز، یہِ گژھِ اِنسان تِمَن اِنسانَن، یِم زَن تھوڑا سا وۄنۍ یِمَن دِنُک بیٚہنُکُے زیادٕ کٲم چھُ آسان، یعنی سۭتۍ سۭتۍ یا یِتھَے کٔنۍ چھُ وۄنۍ ڈیٖپ بریٖدِنٛگ ایٚگزرسایز، تھوڑا سا گہری سانس، سۄ اِنسان نیُن، پَتہٕ ترٛاوُن شاہ۔ یعنی یِم چھِ تِم چیٖز یِم اَتھ منٛز فٲیدٕ منٛد چھِ۔ یِتھَے کٲٹھۍ چھُ، مطلب، اگرے وۄنۍ گردَنہِ أسۍ ہٮ۪کو، سپوز أسۍ ہٮ۪کو، مطلب، 1-2 لیٖٹر آب نِتھ، اَتھ منٛز تھوڑا رۄہنہٕ پھٔلۍ ترٛٲیِتھ تہٕ لیٚدرِ چمچہٕ زٕ ژور ترٛٲیِتھ۔ اَمہِ پَتہٕ چھِ کَرٕنۍ کٲم، مطلب، اَتھ منٛز چھُ اَکھ تولیا ترٛاوُن، یہِ چھُ چُڑُن یہِ تولیا، بَس تھاوُن یَتھ گردَنہِ پٮ۪ٹھ گۄڈٕنٮ۪تھ۔ ہوٚکھ، مطلب، گرم آسہِ، بیٚیہِ آسٮ۪س آب سورُے چِڑِتھ، تھوٚو گردَنہِ پٮ۪ٹھ تھوڑا۔ اَمہِ سۭتۍ چھُ گژھان تھوڑا اَکھ قٕسمُک، یُس زَن ہاٹ فومٮ۪نٛٹیشَن چھِ أسۍ وَنو، اَکھ قٕسمُک سِٹیٖم چھُ لَگان اَمہِ سۭتۍ۔ تَمہِ پَتہٕ گژھِ اِنسان کَرٕنۍ کٲم، اَکھ چھُ یِوان اَسہِ تِل کا تیل، یَتھ أسۍ وَنان چھِ، یا کانٛہہ تہِ وار شامَک تیل، یہِ گژھِ اِنسان نیُن اَتھ تیلَس منٛز، یہِ ہیٚکہِ یِتھ کٔنۍ تہِ تُلِتھ، تِلہٕ قطرٕ ہنا گرم گرم، بَس چھُ اَتھ گردَنہِ کَرٕنۍ اَمے سۭتۍ مٲلِش۔ وۄنۍ ہٮ۪کو أسۍ یہِ بیٹر بیٚیہِ تہِ بَنٲیِتھ۔ اَتھ خٲطرٕ ہٮ۪کو أسۍ، مثال کے طور پر، چھِ وار شامَک ڈرٛگٕز، یِتھ کٔنۍ وۄنۍ چھُ آسان ایرنٛڈ، اَمیُک مطلب پَنہٕ ؤتھر اَمچہِ ایرنٛڈ، نِرگُنٛڈی چھُ بیٛاکھ وایٹٮ۪کٕس نِرگُنٛڈو، تَمِکۍ پَنہٕ ؤتھرٕ، یا یِتھَے کٔنۍ ہٮ۪کو اَتھ منٛز تھوڑا اشوگنٛدُک اگرے کینٛہہ جڑ وڑ آسہِ، سۄ تہِ ہٮ۪کو اَتھ منٛز ترٛٲیِتھ، یا موٗل آسہِ۔ تہٕ بیٚیہِ ہٮ۪کو اَتھ منٛز، چھُ اَسہِ راسنا آسان، تَمیُک پَنہٕ ؤتھر تہِ ہٮ۪کو اَتھ منٛز ترٛٲیِتھ۔ یہِ چھُ نیُن لگ بگ 50-60 گرام، اگرے 100 گرام تہِ نِیہِ اِنسان۔ اَکھ موٚٹ کپُر نیوٗ، یہِ چھُ دَگُن، پَتہٕ چھُ اَتھ کَرٕنۍ کٲم، اَکھ، مطلب، بَنوو اَتھ مِشرَن اَکھ اَکہِ قٕسمُک، بَس تھوٚو أتھۍ گرم کپرَس منٛز تہٕ پٮ۪ٹھٕ کوٚرُس گنٛڈ، بَنوو پوٹلی۔ تہٕ ہۄپٲرۍ کٔر کٲم، یُس زَن یہِ تیٖل گرم کوٚر، أتھۍ منٛز ترٛٲو یہِ پوٹلی، بَس اَمہِ سۭتۍ گژھِ اِنسان کَرُن گرم گرم مٲلِش اَمے پوٹلی سۭتۍ۔ تہٕ ساتھ ساتھ گژھِ اِنسان اَکھ چیٖز کَرُن اَتھ منٛز، خیال چھُ تھاوُن ہُنٛدریٛارُک، یعنی اَمہِ ساتہٕ گژھِ نہٕ اِنسانَس پَتہٕ ہُنٛدریٛار زیادٕ لَگُن، یا ہُنٛدٕر ترٛیش چھِنہٕ اِنسانَس، یعنی کھٮ۪نَس چٮ۪نَس منٛز گژھِ نہٕ ہُنٛدریٛار زیادٕ گژھُن کینٛہہ۔ یہِ چھُ واریاہ مُفیٖد، یُس زَن یہِ گردَنٕچ یہِ دَگ چھِ اِنسانَس آسان۔ عام اِنسان گژھان پریشان، یہِ مطلب ہمیشہِ پین کِلر، مسل رِلیکسنٹ، یِم چھِ اکثر یہِ یوٗز کران، مطلب یہِ چھُ آسان پَتہٕ ہمیشہِ یِمنٕے دَواہَن پٮ۪ٹھٕے۔ بیٹر گٔیو اگرے ژٕ اَتھ منٛز یۄس زَن یہِ آلٹرنیٹ وَتھ مےٚ وَنے ژےٚ، یہِ تہِ چھُ واریاہ فٲیدٕ مند اَتھ منٛز۔ مگر لاین آف ٹریٖٹمنٹ چھُ آیُرویدَس منٛز اَتھ خٲطرٕ بہتریٖن۔ بیٚیہِ چھُ سارنٕے کھۄتہٕ بیٹر یہِ آیُروید، اگرے کلاسِکل پریکٹس أسۍ یوٗز کرو، اَتھ منٛز چھُنہٕ کُنہِ طریٖقُک نۄقصانٕے۔ مگر سانہِ کٔشیٖرِ منٛز کیٛاہ چھُ؟ ییٚتہِ چھُ مسلہٕ جولا چھاپی۔ یعنی یہِ فیٖلڈ چھُ وۄنۍ تِمو جولا چھاپو تہِ روٚٹمُت، یِمن نہٕ بیسِکلی پتہٕے گۄڈٕنٮ۪تھ، اما یہِ واد کیٛاہ گوٚو، پِت کیٛاہ گوٚو، کف کیٛاہ گوٚو۔ یِم انان، مطلب، یُس زن یہِ پیٹنٹ چیٖز آسان، یِمن پٮ۪ٹھ چھِ پیشنٹ کران نِربھر۔ بہٕ چھُس تِمن پیشنٹن اپیٖل کران، اگرے یہِ گردنہِ ہُنٛد دود چھُ، یَتھ زَن أسۍ آیُرویدَس منٛز گریوا واد چھِ وَنان، میٲنۍ چھِ اپیٖل، تُہۍ ایلوپیتھ چھِو نِوان یا کانٛہہ بدل پیتھی چھِو یوٗز کران، بٹ اگر یہِ چھُ تۄہہِ تام، اگرے تُہۍ آیُروید پریکٹس یوٗز کران چھِو، کیٛازِ آیُرویدَس منٛز چھِ بیسِکلی اَتھ خٲطرٕ واریاہ کینٛہہ۔ گوٚو، آیُرویدٕچ ییٚمِس زانکٲری آسہِ یا یِمو اَتھ پٮ۪ٹھ ریسرچ کٔرمٕژ آسہِ، یا یِمو یِتھۍ پیشنٹ آسن یِمن اکھ ایکسپیرینسُک تقاضہٕ آسہِ، میٲنۍ چھِ تۄہہِ اپیٖل، یہِ گژھِ پنُن یہِ، یُس زن یہِ دود، یہِ گژھِ تِمن باوُن۔ جولا چھاپی پریکٹس منٛز چھُنہٕ اتھ کِہیٖنۍ۔ آیُرویدس منٛز ووٚن مےٚ گۄڈٕنیتھٕے، أسۍ چھِ آیُرویدس منٛز مانان، مطلب، یُس زن سینٹرل ڈاگما چھُ آیُرویدُک، سُہ چھُ ترٛٮ۪ن دوشن پٮ۪ٹھ۔ امہِ برونٛٹھ تہِ مےٚ ووٚنمُت، وات پِتم کفشچیتی ترٛیو دوشو سمستا، مطلب، سٲنِس جسمس منٛز ہسا چھِ ترٛیٚیہِ قٕسمٕکۍ دوش، وات، پِت، کف۔ ییٚمہِ ساتہٕ یہِ وات بڑیو، گوٚو یہِ کَرِ ییٚتٮ۪ن۔ یا یِتھَے کٔنۍ چھُ ہٮ۪کان اِنسانَس سۭتۍ اَورودھ، یعنی مارگہٕ اَورودھ تہِ چھُ کُنہِ لَٹہِ ہٮ۪کان گٔژھِتھ۔ یۄس زَن وۄنۍ سپوز آرتھرایٹس چھِ یا سٔنٛدی یِم زَن اَتٮ۪ن چھِ آسان، یِمَن منٛز چھِ شِتھِلتا پٲدٕ گژھان، خۄشکی گژھان، اَمہِ سۭتۍ تہِ چھُ ہٮ۪کان یہِ وات بٔڑِتھ۔ کیٛازِ آیُرویدَس منٛز چھِ أسۍ ڈِٹرماینَر مانان یِہوٚے واتٕے۔ یِہوٚے چھُ بیسِکلی ڈِٹرماینَر۔ ییٚمہِ ساتہٕ یہِ زیادٕ بَڑیو، ایگریسر چھُ یِہوٚے۔ آیُرویدَس منٛز چھُ سیوٚد آمُت وَننہٕ، مطلب، پِتم پنٛگو، کفا پنٛگو، پنٛگو مل دھاتونا وایونا یتر نینتے تتر گچھنتی میدوت۔ سانہِ جسمس منٛز یِم زن أسۍ باقٕے زٕ دوش ووٚن مےٚ، پِت چھُ، کف چھُ، بیٚیہِ یِم زن دھاتو چھِ، مل چھِ، یِمن سارنٕے یُس ہُنٛد یُس زن کنٹرولر یا چلاون وول، یُس زن کرتا دھرتا أسۍ ونان چھِ کٲشِر پٲٹھۍ، یہِ چھُ بیسِکلی مطلب وات۔ یعنی اَسہِ چھُ پٮ۪وان یِہوٚے شمن کرُن اَتھ ایریاہَس منٛز۔ بدقسمتی ہٕنٛز چھِ ییٚتہِ کٔشیٖرِ منٛز، بہٕ چھُس اکثر وٕچھان، یعنی مطلب یِمن نہٕ گۄڈٕنٮ۪تھ آیُرویدٕچ پتہٕے، تہٕ سٲنۍ اکثر بِچٲرۍ یِمن نہٕ یہِ نالیج چھِ اَمِچ آسان کِہیٖنۍ، یِم دوران یِمن جولا چھاپن نِش۔ اچھا، تِم چھِ نژناوان یِمن اورٕ یورٕ۔ تہٕ بہٕ چھُس دَپان، اگرے ہسا گردنہِ ہُنٛد دود، کمرُک دود، أڈجن ہُنٛد کانٛہہ تہِ دود آسہِ، تۄہہِ اگرے اَتھ منٛز پراپر علاج چھُو، مطلب، یژھان کرُن، اَتھ خٲطرٕ گژھِ پراپر چینل تھرٛوٗ پکُن۔ یِمو زن آیُروید پوٚرمُت آسہِ، بہٕ چھُس آیُرویدٕچ کتھ کران، مےٚ کٔرٕن ایلوپیتھ یا باقٕے کانٛہہ پریکٹس، بہٕ چھُس دَپان، اگرے آیُروید تُہۍ یژھان چھُو، آیُروید یُس زن کھیٛاناوان وول چھُ، یہِ وٕچھِو گۄڈٕنٮ۪تھ، یہِ چھا پٔزۍ پٲٹھۍ آیُرویدِک ڈاکٹرٕے کِنہٕ یہِ چھُ تۄہہِ دِوان دھوکہٕ۔ تہٕ اَمہِ برونٛٹھ تہِ چھِ مےٚ، مطلب، واریاہے قٕسمٕچ بٮ۪مارِ، یِمن ہٕنٛز یۄس آیُرویدٕچ ایکسپلنیشن چھِ، سۄ چھِ مےٚ تۄہہِ برونٛٹھ کَنہِ تھٲومٕژ۔ اگرے کٲنٛسہِ تہِ پیشنٹس اَمہِ طریٖقُک کانٛہہ تکلیٖف چھُ، چاہے أڈجن ہُنٛد دود چھُ، خاص کر یِم زن کوٚٹھۍ چھِ، یِم چھِ گژھان خۄشٕک، یِمن ہٕنٛز یہِ پرابلم چھِ، یا کٲنٛسہِ چھُ وۄنۍ سپوز یوٗرِک ایسڈ، گاوُٹٕچ پرابلم چھِ، یا کٲنٛسہِ چھُ وۄنۍ رِہار، یِتھَے کٲٹھۍ چھُ یہِ کمرُک، یُس زن یہِ لوَر بیک پین چھُ، یا یِتھَے کٲٹھۍ چھُ یہِ گردنہِ ہُنٛد دود، تہٕ سُہ ہیٚکہِ اَسہِ تہِ، مطلب، سمپرک کٔرِتھ، تہٕ انشاء اللہ تعالیٰ بہٕ کرٕ کوٗشِش تٔمۍ سُنٛد یُس زن یہِ مسلہٕ چھُ، یہِ موٗلہٕ پٮ۪ٹھ گالُک۔ ہوپ آز کرِ مےٚ تۄہہِ برونٛٹھ کَنہِ کینٛہہ کَتھٕ، یِم گژھن ضروٗر یاد تھاونہِ۔ تہٕ اگر یُتھ تۄہہِ میون یُس زَن یہِ ویٖڈیو تۄہہِ لایِک چھُو کران، کم سے کم گژھِ یہِ تھوڑا شِیر تہِ کرُن، تاکہِ ییٚمِس یُتھ یہِ تکلیٖف چھُ، یۄس زَن یہِ میٲنۍ کَتھ، یہِ واتہِ تٔمِس تام تہِ۔ السلام علیکم۔